گژھِ یہِ کھوژُن صوت الاولیاء نٮ۪بر نیرُن۔ بہرحال، اَمہِ خٲطرٕ چھُ تھوڑا بہت قدم مضبوٗط تُلُن۔ جیل جانا منظور، پرواے چھُنہٕ کینٛہہ۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ معزز سامعین و ناظرین، سیدی اعلیٰ حضرت علیہ الرحمن ہُنٛد اکھ شعر چھُ مےٚ یاد پٮ۪وان کہِ امام اہل سنت فرماوان کہِ سونا جنگل رات اندھیری چھائی بدلی کالی ہے، سونے والو جاگتے رہیو چوروں کی رکھوالی ہے۔ یہِ شعر وننٕچ کیازِ پیٚیہِ مےٚ ضروٗرت کہِ کینٛہہ دۄہ بعد چھِ غالباً ڈسٹرکٹ بڈگٲمِس اندر اَسہِ اکھ پروگرام تتہِ اٹینڈ کرُن، مغرب پٮ۪ٹھ عشاءس تامتھ غالباً چھُ کتھ تام جایہِ سون پروگرام۔ اور تتہِ چھِ کینٛژن دیوبندٮ۪ن پانہٕ ؤنۍ کینٛہہ پرسنل گروپ چلان، اور تتھ گروپس منٛز وٕچھِو تُہۍ علماء اہل سنتن متعلق، خاص کر میٲنِس ذاتس متعلق، پننٮ۪ن جوانن کُس ذہن چھِ یِم دِوان کہِ تُہۍ کٔرِو پننُے آڈیو کلپ سماعت تہٕ امہِ پتہٕ کٔرِو تُہۍ کومنٹ سیکشنس اندر پانے یہِ چیٖز بیان کہِ کیٛاہ یِہُنٛد یہِ قدم تُلُن اور امہِ آیہِ سٲزشہِ کرنہِ اسلامس اندر چھا یِم چیٖز جٲیز تہٕ یِم کتھ حدس تامتھ چھِ گِران، یہِ کٔرِو تُہۍ پانے سماعت اور پنٕنۍ راے دیٖزیو تُہۍ سٲری حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ تمام حضرات آسن بخیر وعافیت سان۔ اللہ تعالیٰ تھٲینو وار۔ تقریباً چھُ گروپس اندر 18 ممبر۔ بہرحال، اگر وایس گژھِ زیٖٹھٕے پہم، گۄڈٕ کٔر مےٚ سلامٕے یٲژ۔ تہٕ ییٚمِس مُفت میں بنے مُفتیَس متعلق چھُو تُہۍ سٲری راے اکھ اکھ دِوان۔ تُہنٛز راے ہمارے سر آنکھوں پر، لیکن وجہ چھُ یہِ کہِ اگر تۄہہِ تواریٖخ اکھ چھو قٲیِم کرٕنۍ، تیٚلہِ چھِ کٲم کرٕنۍ یہِ کہِ نہ چھُ مٔشیٖد والٮ۪ن وَنُن کینٛہہ، أنِوُن یا نہ أنِوُن یور۔ تَتہِ نَس چھُ گژھُن 5، 10، 20 جوانن، 18 چھِ یَتھ گروپس منٛزٕے أسۍ۔ اگر 18 گژھو، بیٚیہِ کرو 5، 10 ہُنٛد جُگاڑ۔ تہٕ یُتھُے یہِ اناب شناب لاگہِ بکُن ممبرس پٮ۪ٹھ، ییٚمِس چھِ تتھٕے زیچھر رزِ تھپھ کرٕنۍ، یۄس یِمن ۂٹِس چھِ آسان یِمن حلوٕ کھورن ؤلِتھ۔ ییٚمِس چھُ سُہ لتہٕ مۄنٛڈ مٔشیٖدِ اندر کرُن، تواریٖخ گژھِ گواہ روزٕنۍ کہِ آیہِ مٔشیٖدِ منٛز لتہٕ مۄنٛڈ کرنہِ، کیازِ یہِ اوس فتنہ پرور، یہِ اوس علماہن ہُنٛد بوٚڑ بارٕ گُستاخ۔ امہِ خٲطرٕ چھُو تۄہہِ سارنٕے تیار گژھُن۔ یہِ چھِ میٲنۍ اکھ مضبوٗط راے اکھ۔ تُہۍ کیٛاہ راے دِیِو یتھ میانہِ رایہِ متعلق، وہ آپ کا مسئلہ ہے۔ لیکن مسلہٕ چھُ یہِ کہِ تُہۍ گٔژھِو سُہ قدم تُلٕنۍ، کیازِ تواریٖخ گژھِ گواہ روزٕنۍ۔ تواریٖخس منٛز گژھِ یہِ اکھ روزُن یہِ درج یہِ واقعہ کہِ أمِس بدبخت تریٖن اِنسانس آیہِ لتہٕ مۄنٛڈ کرنہِ مٔشیٖدِ اندر۔ پتہٕ گژھِ یہِ کھوژُن صوت الاولیاء نٮ۪بر نیرُن۔ بہرحال، امہِ خٲطرٕ چھُ تھوڑا بہت قدم مضبوٗط تُلُن۔ جیل جانا منظور، پرواے چھُنہٕ کینٛہہ۔ پتہٕ گوٚو، اگر تٔمۍ لاجہِ تہِ کینٛہہ عبارت ہاوٕنۍ، تیٚلہِ چھِ اَسہِ نِش تہِ عبارت، الحمدللہ۔ اَسہِ تہِ ووت وۄنۍ یوٗت کال یِہٕنٛزن کِتابن طالب علمانہ طور جھنجوڑان، أسۍ تہِ چھِ تیٚلہِ کینٛژھن عبارتن پٮ۪ٹھ نظر تھاوان تِژھن۔ یِہُنٛد طبقہٕ ہسا چھُ احمد رضا خانس، نعوذ باللہ، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ کھۄتہٕ زیادٕ درجہٕ دِوان۔ صفحہ 51، مغفرت ذنب چھِ کِتاب، بہٕ سوزٕ تۄہہِ وٕنی فوٹو تہِ انشاءاللہ تَمیُک۔ یِتھَے پٲٹھۍ چھِ دُنہِچ عبارتہٕ تیٚلہِ۔ لہذا ییٚلہِ عبارتن پٮ۪ٹھ کَتھ کَرِ نا، تیٚلہِ چھِ اَسہِ نِش تہِ واریاہ کینٛہہ۔ لہذا أمِس اَن پَڑس چھُنہٕ کھوژُن یوٗت کینٛہہ حظ۔ اَسہِ نِش چھُ تیٚلہِ مواد واریاہ جمع، الحمدللہ۔ تو معزز سامعین و ناظرین، تۄہہِ آسہِ یہِ آڈیو کلپ بغور سماعت کٔرمٕژ، تہٕ اُمید چھِ مےٚ انشاءاللہ تۄہہِ آسہِ خاص کر عوامِ اہل سنتن اَمہِ منٛز نصیحت حٲصِل کٔرمٕژ کہِ یِم یہِ چیٖز چھِ دَپان زیرہ چھِ سٲنۍ علماء کرام آسان پروگرامٕے یٲتۍ دِوان، زیرہ چھِ تِم شۄنٛگِتھ آسان، یِمن چھَنہٕ کانٛہہ مُشکِلاتن ہُنٛد فیس پٮ۪وان کَرُن کہِ تۄہہِ آسہِ ییٚمہِ آڈیو کلپہٕ سۭتۍ انداز لوٚگومُت کہِ تُہنٛدٮ۪ن علماء کرامن کپٲرۍ کپٲرۍ چھِ جٲنی دُشمن تہِ یتھ فیٖلڈس منٛز نیرُن، یہِ چھُ شمشیر دارِ پٮ۪ٹھ آسان پکُن، خاص کر یتھ دورس اندر حقٕچ آواز بُلند کرٕنۍ، سیدی اعلیٰ حضرت علیہ الرحمن ہٕنٛدِ زبٲنۍ سۭتۍ زبان مِلٲیِتھ پتہٕ نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد فرمان گرٕ گرٕ واتناوُن اور کینٛہہ لُکھ بے نقاب، حضوٗرن ہٕنٛدۍ گُستاخ، اہلِ بیتِ اطہارن ہٕنٛدۍ گُستاخ بے نقاب کرٕنۍ۔ تہٕ یِمن کۭژاہ درد، خاص کر مےٚ حقیٖر فقیٖر، الحمدللہ بہٕ چھُس اللہ تعالیٰ ہس کُن شُکُر کران کہِ بد عقیٖدن یُس یہِ ضرب چھِ سانہِ ذٔریعہٕ، خاص کر مےٚ ناچیز سٕنٛزِ زبٲنۍ سۭتۍ یہِ ضرب چھُ واتان، یِہنٛدۍ ایوان چھِ ہِلان۔ الحمدللہ جٲنی دُشمن کۭتیاہ بنے، لیکن اَسہِ چھَنہٕ پرواہ کینٛہہ۔ اگر اللہ تعالیٰ ہن تہِ تہِ آسہِ نصیٖبس تھوٚومُت ییٚمہِ دیٖنہٕ خٲطرٕ، ییٚمہِ مِشنہٕ خٲطرٕ، مسلکِ اعلیٰ حضرت خٲطرٕ، اگر أسۍ قۄربٲنی پنٕنۍ زندگی، پنُن خوٗن تہِ پیٚیہِ یتھ مِشنہٕ خٲطرٕ بہاوُن، سُہ چھِ أسۍ بہاونہٕ خٲطرٕ تیار۔ لیکن الحمدللہ فخر چھُس بہٕ کران، سیدی اعلیٰ حضرت علیہ الرحمن چھَنس بہٕ شاید پننہِ مِشنہٕ خٲطرٕ چُنمُت۔ یہِ چھُ میانہِ خٲطرٕ، اگر بہٕ شُکران چہِ ہتہٕ بٲژے نٮ۪ماز تہِ پرٕ، تِم تہِ چھِ مےٚ فقیٖر سٕنٛدِ خٲطرٕ کم۔ لیکن عوامِ اہلِ سُنتس چھُس گُزٲرِش کران، پننٮ۪ن علماء کرامن سۭتۍ روٗزِو وابستگی تھٲیِو علماء کرامن سۭتۍ، یِمن علماء کرامن کٔرِو قدر، یِم تۄہہِ وٕنکٮ۪ن حقٕچ آواز بُلند کٔرِتھ تُہنٛزن گرن اندر حقٕچ آواز چھِ واتناوان۔ نہ جانے اللہ تعالیٰ بچٲیِن، سُہ وقت گوٚژھ نہٕ واتُن کہِ یِن تٕہٕنٛدۍ علماء کرام پتہٕ تۄہہِ نِش دوٗر واریاہ آسن گٔمٕتۍ اور تُہۍ ٲسِو پتہٕ انتظارس، تُہۍ ٲسِو سُہ وۄنۍ دِوان، وۄنۍ کانٛہہ نیرِ نہٕ حقٕچ آواز بُلند کرن وولا، لیکن تمہِ ساتہٕ آسہِ وقت دوٗر گوٚمُت۔ وُنہِ تہِ چھِ وقت، واپس یِیِو عوامِ اہلِ سُنت، پننٮ۪ن علماء کرامن سۭتۍ روٗزِو وابستہٕ، تن من دھن لگٲیِو اتھ مِشنس۔ انشاءاللہ یہِ مِشن پکناوو رٔلِتھ تہٕ مِلِتھ۔ تۄہہِ ہٲو مےٚ تھوڑا بہت اکھ جھلک، کۭتیاہ چھِ جٲنی دُشمن، یِمو ووٚن تِم ہٮ۪کن یِم حرکت کٔرِتھ تہِ۔ خبردار روٗزِو، اعلیٰ حضرت فرمان، سونے والو جاگتے رہیو، چوروں کی رکھوالی ہے۔ کیٛازِ سونا جنگل رات اندھیری، چھائی بدلی کالی ہے۔ سونے والو جاگتے رہیو، عوامِ اہلِ سُنتس ونان، سونے والو جاگتے رہیو، چوروں کی رکھوالی ہے۔ خبردار گٔژھتو، خدارا، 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 عوامِ اہلِ سُنت گٔژھتو خبردار۔